السلام علیکم آز بناو أسۍ ہرسُک بیاکھ قٕسم أزیُک ہرسہٕ بناوو أسۍ کۄکر سیٖنَس یہِ چھُ واریاہ مَزٕدار گژھان تہٕ بناونَس منٛز تہِ چھُ یہِ واریاہ سہل تہٕ آسان وۄمید چھِ زِ تۄہہِ کھسوٕ یہِ أزیُک ہرسہٕ ضروٗر پسنٛد تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع مےٚ چھِ نِمٕتۍ دۄن کۄکرَن ہِنٛدۍ یِم سیٖنہٕ پیٖس بٔڑۍ بٔڑۍ تہٕ یِم تھٲے مےٚ پلیٹَس منٛز یِم کَرَکھ بہٕ گۄڈنٮ۪تھ صاف تہٕ کڑایہِ منٛز چھُ مےٚ آب نیُمُت تہٕ یِم ژۄنوَے سیٖنہٕ پیٖس ترٛاوَکھ بہٕ ییٚتھۍ کڑایہِ منٛز یَپٲرۍ زوٗل مےٚ گیس گیسَس پٮ۪ٹھ تھٲو مےٚ یہِ کڑٲے تہٕ دِمو أسۍ وۄنۍ یَتھ پھٕکَر وٕچھِو حظ ژۄنوٕنی سیٖنہٕ تانَن لوٚگ پھٕکَر تہٕ یہِ آب پھیانو أسۍ یَتھ تہٕ چھَلہوکھ أسۍ یِم بیٚیہِ سۄکھ بٔلۍ آبہٕ سۭتۍ وٕچھِو حظ یہِ آب چھُ اَسہِ سورُے پھیانُن کۄکر سیٖنَس پھٕکَر دِتھ تہٕ چھٔلِتھ تھٲے مےٚ یِم پلیٹَس منٛز تہٕ یَپٲرۍ چھُ مےٚ یہِ باقٕے سامان تہِ تیار مےٚ چھِ یَتھ پرٛیشَر کُکَر أکِس بانَس منٛز نِمٕتۍ بٔڑۍ زٕ جگ آب تہٕ یِم کۄکَر سیٖنہٕ ترٛاوَکھ بہٕ أتھۍ منٛزٕے گۄڈنٮ۪تھ چھَس یَتھ ترٛاوٕ بہٕ اوٗرۍ بٲدیان کَوٕلۍ اَکھ یہِ چھُ سوپتٕے بٲدیان بیٚیہِ ترٛاوٕ بہٕ یہِ زیُر سوپتٕے یَتھ یہِ بوٚڑ اَکھ چَمچہٕ بیٚیہِ چھِ مےٚ یہِ گَنٛڈٕ اَکھ نِکرٲیِتھ تھوٚمُت تہٕ یہِ ترٛاو بہٕ اَتھ اوٗرۍ نیُلٕے بیٚیہِ چھِ یِم رۄہنہٕ پھٔلۍ 10-15 مےٚ زٕلِتھ تھٲمٕتۍ تہٕ یِم تہِ ترٛاو بہٕ اَتھ اوٗرۍ تہٕ بیٚیہِ چھِ مےٚ اَتھ پَلیٹَس منٛز نِمٕتۍ کینٛہہ کھڑا مَسالہٕ یَتھ منٛز زَن 3 یِم دالچیٖن پیٖس چھِ یِم چھِ مےٚ نِمژٕ 8 سَبٕز ٲلہٕ 5 یِم رۄنٛگہٕ پھٔلۍ یِم 5-6 مَرژٕ پھٔلۍ تہٕ بیٚیہِ چھِ یِم 5 بٕڑٕ ٲلہٕ یِم سٲری مَسالہٕ ترٛاو بہٕ ییٚتھۍ اوٗرۍ تہٕ بیٚیہِ ترٛاو بہٕ یِم نوٗنہٕ چَمچہٕ بٔڑۍ زٕہی یَتھ اوٗرۍ یِم سٲری مَسالہٕ ترٛٲوِتھ یَتھ تھاو بہٕ یَتھ پٮ۪ٹھٕ وۄنۍ یہِ دَکھنہٕ یَتھ پرٛیشَر کُکرٕکِس بانَس تھوٚو مےٚ پٮ۪ٹھٕ دَکھنہٕ تہٕ وۄنۍ تھاوون أسۍ یہِ گیسَس پٮ۪ٹھ دِمو أسۍ 10-12 سیٖٹی یَتھ مےٚ کوٚر کۄکَر سیٖن اِستعمال تِکیازِ اَتھ چھُ آسان ماز زیادٕ پَہَم اَگر تۄہہِ زیادَن خٲطرٕ تہِ آسوٕ بَناوُن تُہۍ ہیٚکِو زیادٕ یِم سیٖنہٕ پیٖس نِتھ تہٕ تَتھ بَنٲیِتھ تہٕ پرٛیشَر کُکَر گیسَس پٮ۪ٹھ تھٲیِتھ پیارو أسۍ وۄنۍ یوٗت کال اَتھ 10-12 سیٖٹی نیرَن یَپٲرۍ تھٲو مےٚ بیٚیِس ژٲرِس پٮ۪ٹھ یہِ کَڑٲے کَڑٲے منٛز ترٛٲے مےٚ 6 چَمچہِ پھل تیٖل تہٕ 2 گَنٛڈٕ ٲسۍ مےٚ نِکرٲمٕتۍ تہٕ یِم چھُس بہٕ وۄنۍ تَلان یِم چھِ وۄزٕلۍ ہی کَرٕنۍ وٕچھِتھ یِم چھِ تَیار وۄنۍ یَپٲرۍ ترٛاو بہٕ بیٚیہِ اَکھ کَوٕلۍ یہِ پرٛان تہِ تھاوو أسۍ تَیار کٔرِتھ وۄزُل بَنٲیِتھ سایڈَس کُن پرٛیشَر کُکَر وول مےٚ یَپٲرۍ بۄن تِکیٛازِ 10 سیٖٹی لَجہِ یَتھ تہٕ یِم سٲنۍ سیٖنہٕ آسَن وۄنۍ سیٚنیمٕتۍ أسۍ کَرو وۄنۍ یہِ چیٚک وٕچھِو حظ آ سیٖنہٕ چھِ سیٚنیمٕتۍ وٕچھ حظ یِمَن چھِ برٛس گٔمٕژ ماشاء اللہ وٕچھِو حظ تہٕ أسۍ کیٛاہ کَرو تایہِ منٛز تھاوو أسۍ پٮ۪ٹھٕ یہِ چھٲنۍ تہٕ أسۍ پھیانو یہِ آب یَتھ تَلہٕ گژھِ یہِ کَڑایہِ منٛز جمع تہٕ یُس یہِ ماز تہٕ یہِ مَصالہٕ چھُ یہِ روزِ ییٚتھۍ منٛز تہٕ یہِ کۄکَر سیٖنہٕ تُلِتھ ترٛاو بہٕ یَتھ دیٖگچَس منٛز وۄنۍ أسۍ تُلو یہِ اَتھٕ سۭتۍ یہِ کۄکَر سیٖن تہٕ لَگاوو یَتھ منٛز تہٕ یَپٲرۍ روٗز اَسہِ چھانہِ منٛز یِم أڑجہِ اٮ۪کٕسٹرٛا أڑجہِ تہٕ بیٚیہِ یِم مَصالہٕ تہِ ژھٕنو أسۍ وۄنۍ دٲرِتھ تہٕ یَپٲرۍ أنۍ مےٚ یہِ دالہِ دۄگُن وۄنۍ یہِ چھِ آسان تھوڑا گوٚب پَہَم تہٕ أسۍ دِمو یَتھ کۄکَر سیٖنَس وۄنۍ یِتھَے کٔنۍ دَگ دَگ وٕچھِو حظ یَتھ چھُ صحیح دَگ دَگ دیُن ترٛامہٕ دیٖگچَس منٛز چھِ یِوان اَصٕل دَگ دِنہٕ تَوَے نیوٗ مےٚ یہِ کھُل کھُل ترٛامہٕ دیٖگچہِ وٕچھِو حظ یُس یَتھ رَس بَچٲیو أسۍ ترٛاوو أڑ ہَن یَتھ اوٗرۍ تہٕ رَلاوہون ییٚمہِ دالہِ دَگنہِ سۭتۍ تہٕ دِمہوس دَگ دَگ پٮ۪ٹھٕ صحیح وۄنۍ چھُ اَسہِ یَتھ بیٛاکھ اَکھ چیٖز رَلاوُن یَپٲرۍ أنۍ مےٚ بانہٕ تہٕ یَتھ منٛز ترٛاو بہٕ بیٚیہِ رَس ہَن أڑ تہٕ بیٚیہِ ترٛاو بہٕ یَتھ 200 گرٛام یہِ توٚملہٕ اوٹ تہٕ بیٚیہِ ترٛاو بہٕ یَتھ تھوڑا سا ییٚتٮ۪ن کۄنٛگ کۄنٛگہٕ سۭتۍ چھُ یَتھ واریاہ اَصٕل کَلَر کھَسان تہٕ بیٚیہِ مَزٕ تہِ گژھان تہٕ وۄنۍ رَلاوو أسۍ یہِ ییٚمہِ ایٚگ بیٖٹرٕ سۭتۍ یہِ چھُ صحیح رَلاوُن اَتھ چھُ پیسٹ بَناوُن بیٚیہِ ترٛاوہوس رَس قطرٕ تہٕ بیٚیہِ رَلاوُن وٕچھِو حظ یہِ چھُ وۄنۍ تَیار تہٕ وۄنۍ ترٛاوو أسۍ یہِ ییٚتھۍ ہرسَس سۭتۍ وٕچھِو حظ اَمہِ سۭتۍ چھُ مایہِ کھَسان یَتھ تہٕ بیٚیہِ چھُ رنٛگ تہِ یِوان اَتھ یہِ ترٛٲوِتھ رَلاوو أسۍ یہِ بیٚیہِ تہٕ دِمہوس بیٚیہِ دَگ دَگ وٕچھِو حظ اَتھ گوٚو وۄنۍ کَلَر چینٛج یَپٲرۍ زول مےٚ گیس گیس تھوٚو مےٚ وۄنۍ لوٚتُے تہٕ لٔتِس پٮ۪ٹھٕے دِمو أسۍ وۄنۍ یَتھ دَگ دَگ تہٕ سۭتۍ سۭتۍ رَلاوہون وٕچھ حظ سۭتۍ سۭتۍ دِمہوس کھَلَن کھَلَن تہِ تہٕ پٮ۪ٹھٕ چھِ أسۍ دَگ دَگ تہِ اَتھ دِوان اَتھ چھُ صحیح دَگ یوٗتاہ اَتھ دَگ لَگہِ تیوٗتاہ بَنہِ ہرسہٕ اَصٕل تہٕ مَزٕدار وٕچھِو حظ وۄنۍ ترٛاوہوس ییٚتٮ۪ن یہِ تٔلِتھ گَنٛڈٕ اوٗرۍ تہٕ بیٚیہِ ترٛاوہوس یہِ پرٛان تہِ اوٗرۍ یُس اَسہِ تَلیو أڑ پرٛان رَس تھاوو أسۍ موٗجوٗدٕے یہِ لَگہِ اَسہِ پٮ۪ٹھٕ سَجاونہٕ باپَتھ پَتہٕ لاسٹَس تہٕ دِمو أسۍ اَتھ بیٚیہِ دَگ دَگ یہِ گَنٛڈٕ تہٕ پرٛان گژھِ ییٚتھۍ ہرسَس سۭتۍ ژیٹنہٕ یُن
وچھو حظ یہ چھ صحیح دگن اس تل چھ گیس لوتے وچھو حظ اس کرو یت نون تہ چیک یت چھ تھوڑا سا نون کم اگر اس نون کم باسو تتس آبس مز تراو اس نون چمچہ اخ تو پٹھ تراو اس یت یہ وچھو حظ ڈایریکٹ تراو سہ نون کی سہ گل نا پتہ کی اسی لیے تر مے یہ آبس مز دمہ صحیح کھلن کھلن تو پٹھ دگ دگ تہ وچھو حظ یوتن تامت تیار گژھت ترا بہ اتھ ون یہ کڑت تیل یہ سی کڑت تیل یتھ مز اس پران تو یہ گنڈ تلو تو دمہ صحیح کھلن کھلن پٹھ دگ دگ تہ وچھ حظ ون اس لٹس پٹھ یہ تیار کرن لگاتار دمو اس ات کھلن کھلن تو یوت کال یہ ون اور تیل ترائے تو بیٚیہِ یہ تیار گژھِ وچھو حظ ماشاء اللہ اتھ چھِ تھوڑا محنت لگان مگر اتھ چھُ صبر تھاوُن تہٕ بیٚیہِ کرو أسۍ یہِ نوٗن وٕچھوس آ وۄنۍ چھُ یتھ نوٗن برابر تہٕ ہرسہٕ چھُ وۄنۍ تیار یپٲرۍ زول مےٚ گیس گیسس پٮ۪ٹھ تھوٚو مےٚ یہِ کڑٲے یتھ منٛز ترٛاو بہٕ گیوس زٕ چمچہٕ تہٕ یہِ گیو کرہون أسۍ تیار کل اسہِ تھوڑا دُہ ہیوٗ نیرِ امہِ کُے تڑکہٕ لگاوو أسۍ پٮ۪ٹھٕ یتھ ہرسس وٕچھ حظ ہرسہٕ چھُ سون تیار تہٕ یپٲرۍ اوٚن مےٚ یہِ کتریو بانہٕ وۄنۍ کتریو بانس منٛز پھِرن بہٕ ییٚمہِ ہچوٗ چونہِ سۭتۍ وٕچھِو حظ آ گرما گرم ہرسہٕ بنیو اسہِ تہٕ یہِ پھٔہلاوَن بہٕ ییٚمہِ ہچوٗ چونہِ سۭتۍ وٕچھِو حظ ماشاء اللہ وٕچھِو کیُتھ زبردست ہرسہٕ بنیو اسہِ ییٖژہن ترٲو اسہِ اتھ منٛز تہٕ وٕنہِ تہِ چھُ دیٖگچس منٛز واریاہ یپٲرۍ چھِ مےٚ بنٲومٕژ یہِ گری میتھِ ماز تہٕ بیٚیہِ چھُ یہِ کباب پیوٗنٛت یہِ کباب پیوٗنٛت تراو بہٕ یتھ ہرسس پٮ۪ٹھ کَنۍ تہٕ بیٚیہِ تراو اسہِ یہِ میتھِ ماز چمچہٕ تہِ پٮ۪ٹھٕ بیٚیہِ پیوٗنٛتا تہِ تراوہوس تہٕ بیٚیہِ یُس اَسہِ یہِ پرٛان ہُریو یِم ٲسۍ تہِ تُلہٕ بہٕ تھوڑا تہٕ پٮ۪ٹھٕ سجاوہون یہِ اَمی سۭتۍ وٕچھِو حظ تہٕ وۄنۍ یُس کڑایہِ منٛز اَسہِ گٮ۪و کوڑ یہِ ترٛاوو أسۍ اَتھ وۄنۍ پٮ۪ٹھٕ ماشاء اللہ وٕچھِو حظ گرما گرم ہرسہٕ چھُ سون تیار تہٕ یپٲرۍ چھُ سون گِردٕ تہِ تیار یَتھ أسۍ ژۄچن تہِ چھِ وَنان تہٕ أسۍ تہِ چھِ یِوان یہِ کھٮ۪نہٕ یہِ چھُ چمچہٕ بدلہٕ استعمال گژھان ہرسہٕ چھُ تیار تہٕ وۄنۍ کرہون أسۍ یہِ ٹیسٹ أسۍ وٕچھہون کیُتھ چھُ بنیومُت تہٕ انشاء اللہ آسہِ رُتُے بنیومُت بسم اللہ واریاہ اصل واریاہ زبردست ماشاء اللہ یہِ چھُ واریاہ مزٕدار بنیومُت تہٕ وۄمید چھِ زِ تُہۍ بنٲیِو یہِ ہرسہٕ گرِ تہٕ بیٚیہِ ٲسۍزیو ونان اسہِ یہِ کمینٹ سیکشنس منٛز کِژھ چھو تۄہہِ باسان یِم سانہِ ریسِپیٖز انشاء اللہ سمکھو بیٚیہِ کینٛژھن مزٕدار ریسِپیٖزن سۭتۍ تیُت کال تھٲیزیو پنُن خیال تہٕ بیٚیہِ بنٲیِو یہِ ہرسہٕ السلام علیکم